پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ آز ییٚلہِ بھارت پننہِ فوجُک 75ہُم خاص دۄہ مناوان چھُ، تتہِ چھُ کٲشُر عوام تہِ اتھ غٲصبیتس تہٕ فوجی جبرس خلاف 75 ؤرِیو پٮ۪ٹھٕ مُسلسل نالان۔ کٲشرِ عوامُک چھُ عالمی برادری مطالبہٕ کہِ اسہِ سۭتۍ گژھِ انصاف سپدُن تہٕ ییٚمہِ ریاستہٕ منٛز گژھِ غٲصِب فوج بے دخل سپدُن۔ ہرگاہ پرٛٮ۪تھ کانٛہہ قوم، پرٛٮ۪تھ کانٛہہ مُلک پننہِ فوجُک دۄہ مناونُک حق تھاوان چھُ، مگر مقبوضہٕ جوٚم تہٕ کٔشیٖر نہ چھِ اتھ فوجس پنُن فوج سمجھان تہٕ نہ چھُ یہِ دٔرِد سپُد فوج مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوامس بھارتُک عوام سمجھان۔ یِہوٚے وجہ چھُ کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوامس خلاف چھُ اتھ دٔرِد سپُد فوجس خصوٗصی اختیارات دِنہٕ آمٕتۍ، تاکہِ کٲشرٮ۪ن، خاص طور مُسلمانن ہُنٛد سپدِ قتلِ عام تہٕ ریاست جوٚم تہٕ کٔشیٖر بنہِ بھارتُک حصہٕ، یتھ ریاستس منٛز پتہٕ بھارتی حکوٗمت ہندوتو کِس نظامس تحت مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوامس کاژِ رٹہِ۔ یِہوٚے وجہ چھُ کہِ دٔرِد سپُد فوج چھُ ماورائے عدالت قتل، عصمت دری، تشدد تہٕ نوجوانن گرفتار کرنہٕ چٮ۪ن مجرمانہٕ کاروٲیَن منٛز مُلوث، ییٚلہِ زن 1996 پٮ۪ٹھ یوکُن 1 لچھ کھۄتہٕ زیادٕ معصوم کٲشِرۍ شہید چھِ آمٕتۍ کرنہٕ۔ پرٛٮ۪تھ طرفہٕ چھِ مزارِ شہدا امہِ کتھِ ہٕنٛز گوٲہی پیش کران کہِ اکہِ طرفہٕ یتھ ریاستس منٛز ہرگاہ بھارتی فوج کہِ طرفہٕ دٔرِندگی تہٕ دہشت گردی ہُنٛد راج چھُ، مگر دوٚیمہِ طرفہٕ چھُ کٲشُر عوام پننٮ۪ن زُوَن ہُنٛد نذرانہٕ پیش کٔرِتھ، پنُن مال و جائیداد داوس لٲگِتھ یہِ واضح کران کہِ أسۍ تھاوو تا حصوٗلِ آزٲدی اتھ غٲصبیتس تہٕ دٔرِد سپُد فوجس خلاف پنٕنۍ یہِ مزاحمت تہٕ جدوجہد جٲری۔ ضرورت چھِ امہِ کتھِ ہٕنٛز کہِ عالمی برادری دی توجہ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ عوام کٮ۪ن نالن آہُزٲری کُن، یِم وٮ۪داکھ دِوان چھِ کہِ اسہِ گژھِ پننہِ مرضی سۭتۍ پننہِ مستقبل کہِ فٲصلہٕ کرنُک موقعہٕ فراہم سپدُن۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھُ نظام تاراج آمُت کرنہٕ، بستین ہٕنٛز بستی چھِ ملیا میٹ آمٕژ کرنہٕ، تاکہِ کٲشُر عوام کرِ بھارتس برونٛٹھ کنہِ سرنڈر۔ مگر کٲشرٮ۪ن ہُنٛد ونُن چھُ کہِ أسۍ چھِ پرٛٮ۪تھ کانٛہہ چیٖز داوس لٲگِتھ تہٕ پننِس زُوس ژِنرٕ کٔرِتھ یہِ واضح کران کہِ یوٚتامَتھ نہٕ اَسہِ سۭتۍ انصاف سپدِ، أسۍ تھاوو یہِ مزاحمت تہٕ جدوجہد پرٛٮ۪تھ سوٚترِس پٮ۪ٹھ جٲری۔